اَسہِ چھُنہٕ تعاوُن تِہنٛدٮ۪ن خانن سۭتۍ خۄدا تعالیٰ. أسۍ کٔرِکھ ذٔلیٖلو خار أسۍ لاڑنٲیِکھ زٔمیٖنَس. اَسہِ چھِ تُہنٛزٕے مہربٲنی أسۍ گٔے نوکر تُہنٛدۍ باخُدا. اَسہِ توٚر نہٕ زانٛہہ تہِ آرمی کانٛہہ نۄقصان وۄقصان کِہینۍ نہٕ. یِہِنٛدۍ چھِ أسۍ سٮ۪ٹھاہ شُکُر گُزار. ہُموٕے کوٚر کٲشرُے کوٚر اَسہِ ظُلُم. اکھ ژوٚٹُکھ اَسہِ پھیوٚک اکھ ژوٚٹُکھ اَسہِ کُنے لایق ژٔٹۍ نہٕ أسۍ. أسۍ ژھٕنِکھ زٔمیٖنَس ترٲیِتھ. بہٕ چھُس اَڈُک اِنسان, مےٚ چھِ ترٛےٚ آپریشن. بوٗزتھا, کٕہٕنۍ تہِ کیُتھ سہل چھُنہٕ اَسہِ. بہٕ چھَس دَپان گُلۍ زٕ گوٚمُت چھُ محض طرفہِ لٔگِتھ مےٚ واپَس, کیازِ مےٚ چھُ پَنُن اولاد دِنہٕ سختی وٕنکیٚن. بہٕ چھُس غریٖب شخص, مےٚ اوس نہٕ مےٚ چھَنہٕ پَتہ سُہ مول کھٔتِم کیاہ کوٚر. نہ چھِ اَسہِ پَتہ زِندٕ چھا یا مۄردٕ چھا.